چھُو اکھ نفر، نتہٕ نیٖرِو اکھ نفر، بیٚیہِ روٗزِو پٹرِ پٮ۪ٹھ ووٚنمُت موضوٗع۔ نتہٕ جسم بے جان کلام، گویا زبان بے کوٚرُتھ ایجاد جہان سربسرو اَکے کتھِ خدایا کوٚرُتھ ایجاد جہان سربسرو اَکے کتھِ۔ زٕ حرفِ کُن، زٕ حرفِ کُن معتبرو، تتھ زٕ گواہ۔ خدایا، ژےٚ کوٚرُتھ واحدا، ژےٚ کوٚرُتھ معبودا، ژےٚ کوٚرُتھ واحدا، ژےٚ کوٚرُتھ واحدا۔ از ؤنِو ووٚن موضوع قٲیلو زبانہِ جدا جدا۔ خدایہِ سٲرۍ رتبہٕ لسان، سٲرۍ رتبہٕ خدایہِ سٲرۍ رتبہٕ لسان، قٲیلو عذب البیان سۄنہٕ چاندِ۔ کتھِ آدم بیان۔ وۄنۍ ووٚن دوٚپمو زُو علمہ البیانس گژھن لگنہِ 13 کھِرنہِ۔ علمہ بخشتس تاج کرامت، گفتار و کرامت، گفتار۔ محمد۔ خدایہِ ختمِ سخن اندر و قرآن، قرآن۔ صلوات۔ ییٚمہِ سایڈٕ گوٚو زن کۄٹھٮ۪ن پٮ۪ٹھ آو ووٚن دوٚپمو زُو خدایَن دیُت مُبارک یَنہٕ۔ خدایہِ ختمِ سخن یَلہٕ ترٛٲوِتھ اندر و قرآنس۔ تَلہٕ حض ؤنِو وۄنۍ موضوع لا مثال۔ دوٚپُتھ کیٛاہ لا بوٗزتو دوٚپ زبانہِ آورو آوارو۔ تَلہٕ حض ؤنِو ووٚن موضوع خٲلۍ چھُ جایہِ سۄکھٕ۔ لا یاتون بمثلہ قدرت دوٚپ زبانہِ قدرت۔ وۄنۍ ووٚن موضوع آفرینا تتہِ زبان آفرینا۔ الہی خداوند، الہی خداوندا قسم چھِ صلحا، شہدا، شہداء، شہداء بدر، شہداء میدان کربلا۔ یتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کر مجلس بابرکت۔ مجلس کر مجلس نورانی۔ مجلس کر مجلس رحمانی۔ یِم یور مرثی بوزنہٕ آمٕتۍ زنہٕ مرد، صغیر کبیر، پیر جوان، گرن منٛز چھا یِنہٕ وٲلۍ چھِ، تمامن دِ حاجات کر روا۔ خدا قسم چھِ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام، سٲنۍ دینی دنیاوی مشکلات کر آسان۔ خداے قسم چھِ باب المعاذ جناب عباس علیہ الصلوۃ والسلام، سٲنۍ دینی دنیاوی حاجات کر روا۔ خداے قسم چھِ شبابی جناب علی اکبر علیہ الصلوۃ والسلام سٕنٛز، ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوان چھِ از ہربلا۔ خداے قسم چھِ امام حسین العلیل بیمار علی ابن الحسین علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا، یِم شہر گام بیمار، ہسپتالن بیمار، زیر علاج بیمار، لا علاج بیمار، وباہس منٛز ہٮ۪نہٕ آمٕتۍ بیمار، مد نظر بیمار، یتھ گامس منٛز بیمار، یتھ مجلس منٛز بیمار، یِمو بیمار دارو التماس دعا کوٚرمُت، سانٮ۪ن گرن منٛز بیمار۔ ییٚمہِ آنہٕ کٔرٕکھ امام حسین دوا خانُک دوا۔ ییٚمہِ آنہٕ کٔرٕکھ شفایہِ کلی عطا۔ صاحبانِ کارن کر کارس برکت۔ صاحبانِ تجارت کر تجارتس برکت۔ برکات زمین آسمان کر روزی۔ ییٚمہِ سالُک فصل کامل کر عطا۔ زیارت 14 معصومین کر روزی۔ حج بیت اللہ کر روزی۔ اسہِ کر بابا یعنی ابی عبداللہ الحسین علیہ السلام محشور۔ خدایا اموات حاضرین کرُکھ داخل جنت۔ ییٚمہِ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ صاحب نظر سٕنٛدۍ اموات اصحاب کرُکھ داخل جنت۔ یس سٕنٛدِس یادس منٛز أسۍ سمیمٕتۍ سُہ کرُن بعد از دوران سید الشہداء علیہ السلام محشور۔ آقا صاحبان مرمان، مولوی صاحبان مرمان کرُکھ داخل جنت۔ ذاکر مجید صوفی، ذاکر مشتاق صوفی، ذاکر غلام مصطفیٰ صوفی، ذاکر سید الحسن ضیغم، ذاکر سید عباس کرُن داخل جنت۔ سٲنۍ اموات استاد کرُن داخل جنت۔ قبر تِہنٛز کر پر نور۔ تِہنٛد کر پنٕنۍ نام اکرام سۭتۍ مسرور۔ خداے قسم چھِ زوج بتول صاحب نظرس تھاو نیاز قبول۔ یہِ مجلس قبول گژھنہٕ خٲطرٕ، أسۍ ییٚمہِ مجلس منٛز با امید نیرنہٕ خٲطرٕ، ہدیہ امام زمان عجل اللہ فرجہ بیک زبان بآواز بلند صلوات۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ہدیہ 14 معصوم جناب عباس علیہ السلام، شہداء بدر، شہداء میدان کربلا، اسیران شام، فاطمہ، شہید قاسم سلیمانی و دیگر ساتھیان، آقا صاحبان مرمان، مولوی صاحبان مرحوم، ذاکر مرحومہ، خصوصاً ذاکر مشتاق صوفی، ذاکر غلام مصطفیٰ صوفی، ذاکر مجید صوفی، ذاکر سید ابوالحسن ضیغم، ذاکر سید عباس، بیٚیہِ چھِ ییٚتہِ أکِس اَسہِ پَژھوار، أمۍ سٕنٛدِس پٮ۪ٹھ پنٛنٮ۪ن امواتن اصحابن ہٕنٛدِس نیتس پٮ۪ٹھ، بیٚیہِ یِمن نہٕ کانٛہہ فاتحہ کُل چھُ پتھ روٗدمُت، بیٚیہِ أمۍ سُنٛد آز برسی چھِ، أمۍ سٕنٛدِس نیتس پٮ۪ٹھ قربتاً فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. كذلك الله ربنا، اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. يا محمد وآل محمد بلند تر صلوات. اللهم صل على محمد وآل محمد. خدای سوزوت افصح الفصحاء حضرت پٔژھۍ زبان۔ صلوات۔ فصاحت و بلاغت تمام کٔر تٔمی اُمید ییٚلہِ وۄنۍ حدیث اناف سہا ونن تکا گوہرو ولا۔ دٲرس بِہِتھ کیٛاہ ووٚن تِمو، وۄنۍ کۄٹھٮ۪ن پٮ۪ٹھ ہا مشو کیٛاہ یہِ مرسا۔ محبو، ییٚلہِ وۄنۍ حدیث اناف سہا ونن تکا گوہرو ولا۔ وۄنۍ ووت موضوع زیورو لبہِ گوش معنی۔ وما ينطق عن الهوى زانے امر خدا۔ کرہن نہٕ زانٛہہ نطق الہام بے وحیو۔ سُے سۄکھن سجہِ گاج سۄکھن ورو مانے۔ وۄنۍ ووٚن موضوع داورو سٲرۍ سِر باوِ تس۔ وایہِ تس بوٗزتو، ٲسۍ ملک اتھ دوران کتھن، ٲسۍ ملک اتھ دوران۔ وُنہِ ووٚن موضوع جبرائیلو، زُو ونان وتہٕ۔ محبوب زٮ۪و أمۍ نبیَن زٮ۪و۔ ؤنِو بشوقِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ علٲیلو تہنٛدی کلمن۔ محبوب زٮ۪و أمۍ نبیَن زٮ۪و۔ علٲیلو تہنٛدی کلمن۔ گرِ ییٚلہِ کلیم سُناو وِردِ زبان۔ ؤنِو پتہٕ موضوع حق سبحان۔ پتہ نہٕ کُنہِ تہِ واقعہ۔ ژٔجِس لکُنت سپنُس حق۔ صلی اللہ محمد۔ تۄہہِ ؤنِو نہٕ یہِ کینٛہہ، ما ؤنِو؟ آ، ووٚنمُت، ؤنِو یہِ حق سبحان۔ ژٔجِس لکُنت سپنُس حق۔ صلی اللہ محمد وآل محمد۔ گوش گُزار۔ کتھن گوش گُزار۔ صلی اللہ محمد وآل۔ دٮ۪ماغس منٛز آو یُتُے یوت حضرت موسیٰ علیٰ نبی علیہ السلامس، بہٕ چھُس مبعوث آمُت نبوتس پٮ۪ٹھ گۄڈٕنٮ۪تھ کرنہٕ۔ آز بنہٕ بہٕ امام، ماموم بنہٕ جناب رسول خدا صلی اللہ علیہ وسلم۔ جبریل امین علیہ السلام فی الفور وات در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ برونٛہہ کُن ووتُس، سلام أنِن بجا۔ دستہٕ مبارک کوٚرُن بلند جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد، واتنووُن جاے نمازس پٮ۪ٹھ۔ دپان یِم تہِ مبعوث ٲسۍ آمٕتۍ پیغمبر خدا صلی اللہ علیہ وسلمس برونٛہہ کرنہٕ، تِم بنے ماموم جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ صلوات۔ صل علی محمد و آل محمد۔ خداوندس پننہِ رحمت سان سانہِ زٮ۪و أنۍ نبیَن تہنٛدِ کلمن اوٲیلو۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس پیوٚو پرُن کلمہٕ جناب رسول خدا صلی اللہ علیہ وسلم۔ اما ییٚلہِ حضرت موسیٰ ہس پٮ۪ٹھ وٲژ وٲر، کیٛاہ حض کوٚرُن؟ کر ییٚلہِ کلیم سُہ ناو ورد زبان، پننہِ زبانہِ مبارکس پٮ۪ٹھ اوٚنُن ناو کسُنٛد؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ ژٔجِس لکنت، کجر ژوٚلُس، سپنُس حق سبحان، کتھن گوش گزارو۔ ییٚلہِ کجر ژوٚلُس جناب رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ ناوٕ سۭتۍ، پتہٕ بوٗزُس خالق اکبرن کتھ۔ صلوات۔ اللهم صل على محمد وآل۔ نہ یِہوٚے یوت پیغمبر صلی اللہ علیہ وسلم، نہ۔ بیٚیہِ کُس حض؟ دپان محبوب دمِ عیسیٰ روح پرورو پرورو۔ تَلہٕ حض ؤنِو تُہنٛدِ خیال چھُ زِندٕ تُہنٛدِ بوٗزتو کوٚر حلقے داوود اثرو تہنٛدِ دستِ آثارو۔ تَلہٕ حض ؤنِو مکٲلۍ تہنٛدِ شیٖریٖن چھُ نوح نجی ہتھے تُہنٛد ناو ہتھے۔ تَلہٕ حض ؤنِو ووٚن موضوع سفینہ، تس تہِ ہیٚچھناوِ پکناوُن سفینہ۔ خدا کٔرِنو تاجدارانِ علی مرتضیٰ علیہ السلام۔ سپنان شاہ سُنٛد ناو شکر ریز زیو تہِ شکر۔ وۄنۍ ووٚن موضوع معنی لبان کلام۔ سۄکھان رازدارِ اسرارِ اسرار کلام۔ سُہ ناطق برکت محمد سوچ علی مرزام۔ سُے لغت دار زبان پرورو حق سۄکھان۔ صلوات بشوق علی مرزام۔ محبو، سُے لغت دار زبان پرورو حق سۄکھان۔ بشوق علی مرزام زیٚوِ اندرو ساس زبان تس زیٚوِ۔ کر بیان انا متکلم موسیٰ زانے عیسیٰ زیوُنُے زانے زیوُنُے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کر بیان انا متکلم موسیٰ۔ ییٚتہِ چھِ عالمِ دیٖن بِہِتھ۔ معذرت خواہ چھُس۔ پانہٕ آغا علی مرتضیٰ علیہ السلام کران بیان۔ کرِ بیان، انا متکلم موسیٰ۔ ییٚمہِ ساتہٕ کوہِ طورس پٮ۪ٹھ کھسان اوس حضرت موسیٰ علیٰ نبینا علیہ السلام، یِم کُلہِ منٛز کتھٕ آسہٕ گژھان خالق اکبر سٕنٛز زبان، تِم اوسُس بہٕ کران، علی مرتضیٰ علیہ السلام کران فرمٲیِش۔ اللهم صل على محمد وآل محمد۔ عیسیٰ اوس زٮ۪وُنُے زٮ۪وٲنۍ تہٕ زانے، ییٚلہِ منٛزَے منٛزَے کتھٕ کرِ حضرت عیسیٰ علیٰ نبینا علیہ السلامن، آغا مولا کران فرمٲیِش، تِم اوسُس بہٕ کرناوان کتھ حضرت عیسیٰ۔ اللهم صل على محمد وآل محمد۔ العیاذ باللہ خاکم بدہن۔ اتھ گوٲہی دِوان پانے کُس؟ تُہنٛزِ زیوِ زبانہِ کوت رت خیر الانام۔ بوزِ کتھ خیر اللهم صل على محمد وآل محمد۔ تُہنٛزِ زیوِ زبانہِ کوت رت بوزِ کتھ خیر سُہ آیینہ انورو حق نور۔ محبو سٲلینا انورو حق نور۔ ہیٚچھ تٔتی کتھ توٗتی۔ ہیٚچھ تٔتی توٗتی شاہ۔ خۄدا صٲب جناب، تۄہہِ تھٲوِو بہٕ صحیح سلامت۔ دَپان، پیومُت پر شاہ پر اوس جبرائیل، کٔرنس ییٚلہِ تعلیٖم پوٚرُن یا جلیل۔ لوٚبُن جوہر کیٛاہ جوہرے اولی، علی حل مشکل علی بولی۔ لوٚبُن جوہر کیٛاہ جوہرے علی۔ علی حل مشکل علی بولی۔ روحس عمدگی سۄے زندگی، ژوٗرمہِ آسمان کران بندگی۔ کٔرِن مردٕ زندٕ نامے علی۔ علی حل مشکل علی بولی۔ کٔرِن مردٕ زندٕ ہٮ۪تھ نامے علی۔ علی حل مشکل علی بولی۔ نہ اوس لوح قلم، نہ عرش کرسی، نہ بنیاد عالم، نہ آدم عدم۔ علی ابتدا و مدائے کلی۔ علی حل مشکل علی بولی۔ علی ابتدائے و مدائے کلی۔ علی حل مشکل علی بولی۔ موسیٰ گوٚو کوہِ طور، تتھ گوٚو سوٗر، ظٲہِر سپُد سُہ نوٗر۔ قۄدرس پنج صحابہ سُہ نوٗرِ علی۔ علی حل مشکل علی بولی۔ ضروٗری۔ کیٛازِ میدانِ غدیرس منٛز آو نہٕ۔ جواب دیٖزیو سٲری جوشہٕ سان۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ پنج نعرہ پنجتن، یک نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حسینیت۔ زندہ باد۔ حسینیت۔ زندہ باد۔ حسینیت۔ زندہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ بن محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ سوینو انورو حق نور۔ ونیومُت موضوع شاہ پرو، ہیٚچھ تٔتی کتھ۔ صل على محمد وآل محمد. بوٗزتو حضرت شاہ کلام بیان، حضرت شاہ وۄنۍ ووت موضوع سٲیلو، گویا بہ یک زبان۔ چھُ لیکھان اوسُکھ دۄن لفظن اوس۔ حٲصِلو اَکُے معنی۔ صل على محمد وآل محمد۔ وۄنۍ گوٚو بارنٮ۪ن گژھِ شرکت بارنہِ۔ ازلو اوس کُنی۔ بوٗزتو جبرائیلس شِہرٕ کتھ، جبرائیل۔ ازلو رٔٹہس کتھ ییٚلہِ اوسُس۔ ازل آو دۄیہِ لٹہِ۔ وۄنۍ گوٚو جبرائیلس شِہرٕ کتھ، جبرائیل۔ ازلو رٔٹہس کتھ ییٚلہِ اوس۔ یہ شاہ کلامس نَے زبان واتان، بگوش آسیا بگوش آسیا واتان۔ موضوع، بیٚیہِ کَرو۔ روزہن نہٕ دۄنوَے صل على محمد وآل محمد۔ چھُس دہان اندرو کتہِ اوس وۄنۍ ووٚن موضوع مجال ناطقس کیٛاہ صل على محمد وآل محمد۔ محبو سامعس گژھِ خبرو۔ حال کر سپنس یہِ۔ کلامِ علی کلام اللہ معنی قرآن۔ اللهم صل على محمد وآل محمد۔ سُہ جوان لاپتہ احترام والا شیرِ خدایہِ سٕنٛدِ معجزٕ نما پانو چھُ برات نجات حیدرو کلام۔ دکہٕ زد چھُ آگہٕ سانیو، چون دامن روٚٹمُت چھُ آگہٕ سانیو، چھُ برات نجات کلام۔ چھُ برات نجات حیدرو کلام۔ چھُ برات نجات کلام شاہ حیدرو، اتھ تُلزیو تھوٚد۔ یُس ہے نام علی سُنی۔ ہے نام علی سُنی۔ علامہ شوکت علی صاحب چھُ برات نجات کلام۔ یُس ہیٚیہِ نامِ علی سُنٛد۔ ہسا بگا تتہِ مالک لاج جاگ ساجو چھُ برات نجات کلام۔ ییٚلہِ بس سٲری ناو ؤنِو۔ دَپُس، قسم چھُ امام حسین بار بار۔ قسم چھُ جناب زینب سُنٛد رِدا دیُن، یۄس جناب زینب رِدا مٔنٛجہِ کربلا۔ سفارش کٔرِتھ۔ خدا کیٛاہ کر سانہِ دینی دُنیٲیی مشکلات۔ آمین۔ سانٮ۪ن امواتن اصحابن کر رحمت مغفرت۔ آمین۔ دَپُس آگہٕ سانیو چھُ برات نجات کلام۔ یُس یہِ نامِ علی سُنٛد۔ یُس یہِ نامِ علی سُنٛد۔ نزدیٖک چھُ یِنہٕ وول یہِ دۄہ، یُس بہٕ کلام کرٕ تُہٕنٛدِس خدمتس منٛز۔ نوٗرِ عین شوہ حسین۔ تَلہٕ حض ؤنِو سانے۔ سوزُن مایہِ۔ تُہۍ ؤنۍتو، موضوع گبر لٔگۍ میٛانہِ فِدا، نوٗرِ عین شوہ حسین۔ تُہۍ ؤنۍتو امام حسین چھِ۔ سوزُن مایہِ سانہِ۔ سچانے ویریا سانیو۔ نوٗرن شوسم سوزُن مایہِ۔ محبوب ییٚلہِ آو دُنیاہَس۔ رَز ؤنِو وۄنۍ موضوع یہِ مقام۔ سُہ ذیشان والا۔ دُنیا سُہ ذیشان والا۔ کیٛاہ کوٚر حضرت زہرا سلام اللہ؟ مےٚ کتہِ قیامس تام مشق۔ اوترو میون مرُن وتھ لٲج گرم حسین میانیو۔ بہٕ ہسا ییٚتی لیلہٕ کرے تِمو۔ کیٛاہ کوٚر حضرت زہرا سلام؟ تھاوٮ۪س دید پنٕنۍ محشرو خاتوٗن۔ تھاوٮ۪س دید پنٕنۍ خاتوٗن محشر۔ ثابت بارام اندرو مجلس۔ پانہٕ کران ذِکرِ الٰہی، ڈوٹھُن خٲلی منزل۔ ییٚلہِ آیہِ امام حسین منزل وٕچھُن خٲلی۔ آو امام حسینس، أتھۍ منٛز آو پیغمبر خدا صلی اللہ علیہ وسلم، یا زہرا سلام اللہ علیہا، ژےٚ کیٛازِ دِل ملوٗل؟ دوٚپنس، امام حسین تھایو منزلس منٛز۔ امام حسین منزل چھُ خٲلی۔ جبریل امین علیہ السلام آو امام حسین ہٮ۪تھ۔ دوٚپنس، کینٛژن ملائکن ٲس زیارت کرنہِ امام حسین۔ خدایَن ووٚن، وۄنۍ کھال عرشس پٮ۪ٹھ امام حسین۔ کوٗتاہ ظُلمِ کربلا۔ کوٗتاہ ظُلمِ کربلا۔ ظلمِ کربلا۔ نیرِ زیوِ۔ ظلم گوٚو نا ظلمٕے۔ امام حسینٕنۍ مظلوم پانو کویتاہ ظلمِ کربلا۔ نیرِ زیوِ۔ چھم دادِ کتھا پھیران عام مےٚ بوزن۔ کیٛاہ تام بوزنہٕ؟ چھُوا حاضر مجلس ووٚنمُت وازو؟ ییٚلہِ امام حسینس گبرو مارِکھ بٲے۔ ییٚلہِ امام حسینس بٲے تہِ گبرو مارِکھ بٲے۔ ییٚلہِ امام حسینس مارِکھ بٲے تہِ گبرو۔ اوس ودان ییٚلہِ امام حسینس مارِکھ بٲے۔ اوس ودان۔ اوس ودان۔ اوس ودان شہیدن۔ کیٛاہ ودان امام حسین؟ میدانِ کربلا منٛز دورٕ یِمن۔ اوس ودان شہیدن۔ اوس ودان شہیدن۔ اوس ودان۔ شیر آس گوم ڈاکٹر۔ بہٕ کِتھ پٲٹھۍ مُشتَے بایو؟ اوس وداوان وزیر آس گوم ڈاکس۔ تَلہٕ حض ؤنِو چانے عباس مرنہٕ۔ لۄکٕٹۍ وزیر، أسۍ وَنہٕ تعظیٖم اِمام حسینِس بوے دۄکھس۔ بایو، مےٚ کَتہِ مَشَکھ عباس بایو۔ اوس وداوان وزیر آس گوم ڈاکس۔ عباس مرنہٕ۔ پُشپنا اوسُکھ نا عباس بایو، مےٚ کٔر مَشَکھ علمدار بایو۔ پرٛٮ۪تھ جوانس کرانو تعظیٖم رشی امام حسین بوے دۄکھس۔ اوس وداوان وزیر آس گوم ڈاکس۔ عباس۔ رفیق بایو، اہلِ بیتن چانہِ ستھ ٲس نا بایو۔ سکینس کیٛاہ جواب دپے بایو۔ اوس وداوان وزیر آس گوم ڈاکس۔ عباس مرنہٕ۔ مےٚ وِزِ وِزِ یاد پٮ۪کھ بایو۔ شاید ما آسہِ تس یی ووٚنمُت۔ شام منٛز زینب آلو کٔری بایو۔ اوس وداوان وزیر آس گوم ڈاکس۔ عباس مرنہٕ۔ کیٛاہ ووٚنُس امام حسینن؟ کیٛاہ ووٚنُس امام حسینن؟ امام حسین۔ ژےٚ مدیٖنہٕ زینب سوار کٔرِتھ بایو۔ خدمتس منٛز وٲتِتھ زینبس کیٛاہ جواب دپے بایو؟ بایو، چانے سۭتۍ بایو۔ تَلہٕ حض ؤنِو وۄنۍ موضوٗع مشام۔ دۄکھ شاہ حسنُن۔ بایو، چانے سۭتۍ بایو، دۄکھ شاہ حسنُن۔ چانے سۭتۍ بایو، دۄکھ شاہ حسنُن۔ دپان یہِ کَرِ بہٕ اوسُس پٮ۪وان کَمہِ وِزِ یاد؟ یا خوشی وِزِ، یا موٗدٕ وِزِ۔ یُتھ مہمہ ما اوس کٕہٕنۍ امام حسینس؟ کیٛاہ ووٚنُن؟ دپان اوس پانو، یہِ نا وٕنہِ کیٛاہ حیدرو باب شاہ۔ پانو، وۄنۍ کس مُہِمٕچ گرٛاو کرکھ پانو، یہِ نا وٕنہِ کیٛاہ باب۔ مسافرن لاگے۔ مسافرن لاگے۔ بہٕ دَپَس اَکھ یاری۔ زُو لَگہِ نہٕ میون حِساب۔ اَکھ حض، اَصٕل عاشورہ ووت۔ کاش اَکھ اَتھ چہلِمَس پٮ۪ٹھ ییٚلہِ جناب زینب وٲژٕے۔ ییٚلہِ جناب زینب وٲژ اَتھ قبرِ مطہرس پٮ۪ٹھ، کیٛاہ کوٚر جناب زینبن؟ ترٛاوان جناب زینب۔ ولو بایہِ۔ امام حسین یہِ فریاد آسہِ، شاید ما آسہِ یی ووٚنمُت، زینب سلام اللہ علیہا، واریاہ کٲلۍ گُزری آواز حض۔ کیٛاہ ووٚن جناب زینب؟ ژےٚ کٲنٛسہِ ووٚنُے نا مالِنیو، زینب شامن شام کوٚرُے بایو۔ مالِنیو، ژےٚ پتہٕ بوے مدنووُم۔ کٔرِو تُہۍ تہِ زیارت جناب زینبس، سۄ چانہِ مٔنٛزۍ۔ نتہٕ حض دِمہٕ جناب زینبس، بوے مٲنِس گۄڈٕ تمام جناب زینبس۔ ژےٚ پتہٕ بوے مدنووُم۔ بہٕ سَے لٔجمٕژ۔ ژےٚ پتہٕ بوے مدنووُم۔ بہٕ سَے لٔجمٕژ۔ کریٖٹھ سفرن مور سَے بایہِ سرورو، وجود ہم۔ بہٕ وَنہٕ جناب زینب۔ دوٚپنس بایو، عرض کوٚرنس مالِنیو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ والہِ نٮ۪بر نیرکھ نا۔ کیٛاہ حض کرو؟ وۄتھ با از یژھ کٲم، أسۍ گژھو پنُن۔ وۄتھ با از یژھ کٲم، أسۍ گژھو۔ شامس منٛز جناب زینب زیارت کٔرمٕژ امام حسین سرٕچ۔ کیٛاہ تام کتھ کرِ۔ شاید آسہِ تٔمِس یی ووٚنمُت، زینب سلام اللہ علیہا۔ ییٚلہِ کربلا واتکھ، قدم ترٲوزِ لوٚت لوٚت۔ جناب زینبن آسہِ ووٚنمُت، بیٚنہِ ہٕنٛز چھِ فدا کیٛازِ؟ تُہۍ بوٗزِو وۄنۍ موضوع۔ دوٚپنس بیٚنہِ دٮ۪دیو، یُتھ نہٕ کرہن ہُشار اکبرو۔ تَلہٕ حض ؤنِو کرٛٲلۍ وطنس منٛز۔ چانہِ پکنہٕ وطنس منٛز۔ بیٚنہِ دٮ۪دیو، نہٕ کرہن ہُشار اکبرو۔ وطنس منٛز۔ جناب زینب سلام اللہ کربلا منٛز درٛایہِ واپس، اَمہِ وِزِ تہِ کوٚر نالہٕ عباس علیہ السلامس۔ اما ییٚلہِ مدیٖنہٕ واپس گٔیہِ، بیٚیہِ کوٚرنس آلو۔ دوٚپنکھ، مالِنیو، تۄہہِ سوا گژھِ یتھ پٲٹھۍ کرو۔ تَلہٕ حض ؤنِو پانہٕ، بیٚہمہٕ ییٚتی دِتھ۔ مےٚ چھی جامہٕ نِمٕتۍ، مےٚ چھی جامہٕ نِمٕتۍ شُترو۔ وۄنۍ زَن نہٕ امام حسین بیٚیہِ چھُ۔ وۄنۍ چھِم جامہٕ ژھیٚنۍمٕتۍ۔ وۄتھ ما آز کرو سۄکھٕچ تہٕ مُہِمٕچ کتھ۔ وۄتھ ما آز کرو سۄکھٕچ تہٕ مُہِمٕچ کتھ۔ یہِ نا دپکھ بایہِ زینب کرِ نہٕ کُنیُک احترام۔ بہٕ وَنَے یُتُے۔ بہٕ دَپَے آبدارو وُنہِ ترٛیش مےٚ۔ آبدارو وُنہِ ترٛیش مےٚ جینا۔ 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 بہٕ دَپَے گدا وارو وُنہِ ترٛیش مےٚ۔